وٕچھِو، یہِ چھِ حالت أزِچ ٹینٛگن باے پاس یا یِم اَپٲرۍ ایریا چھِ۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش۔ اللہ تعالیٰ کٔرِن پننُے حفاظت، رحم کٔرِن اللہ تعالیٰ پننُے۔ تُہۍ وٕچھِو کیٛاہ حالت چھِ وٕنکیٚنَس۔ پروردگارا رحم۔ 2014 چھِ پٮ۪وان یاد، اللہ تعالیٰ کٔرِن پننُے فضل۔ کیٛاہ حالت گٔے 2014 منٛز۔ یہِ چھِ ٹینٛگن باے پاس۔ تۄہہِ آسیو بوٗزمُت کہِ صُبحٲے گوٚو شالیٖنا یُس بنٛڈ چھِ، تَتہِ گوٚو بریٖچ، ییٚمہِ سۭتۍ اَپٲرۍ پَتہٕ واریاہ زیادٕ آب کھوٚت۔ اور یہِ چھِ وٕنکیٚن پرٛزنٛٹ سُچویشَن۔ ہیلی کاپٹر وِو چھِ۔ اللہ تعالیٰ ہَس کُن کَرو دُعا کہِ اللہ تعالیٰ کٔرِن وۄنۍ نَبہٕ دوٚر کٔرِن۔ اللہ تعالیٰ کٔرِن سانٮ۪ن حالَن پٮ۪ٹھ رحم۔ وٕنہِ چھِنہٕ 2014ہٕکۍ تِمہٕ کٔنٛڈۍ چھِنہٕ اِنسان وٕنہِ تہِ کَڑان کِہیٖنۍ۔ اللہ تعالیٰ کٔرِن پَننُے رحم۔ خۄدایَس ؤنِو زارٕ پار کٔرِوس کہِ سانٮ۪ن حالَن پٮ۪ٹھ کَرِ اللہ تعالیٰ رحم۔ بَڑٕ مُصیٖبت چھِ، پروردگارا رحم۔